السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ ڈسٹرکٹ کپوٲرِس متعلق۔ یعنی دوستو، وٕنۍ وٕنۍ آیہِ ڈسٹرکٹ کپوٲرِس منٛز اکھ زبردست طوفان۔ تۄہہِ ہاوو بہٕ دوستو اکھ ویڈیو کلپ تہِ، انسانس چھِ شوق لگان یہِ وٕچھِتھ۔ امہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب آسیو کرنے تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ ہسپتال، کُپوارہ ہسپتال پٮ۪ٹھ چھُ پَش آمُت ؤسِتھ یور باے پاس پٮ۪ٹھ۔ میانہِ خۄدایا رحم۔ اوہ، اوہ، اوہ۔ قیامت۔ تُہۍ ہیٚکِو دوستو کینٛہہ فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ اتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ کہِ مکانن کِتھ پٲٹھۍ چھِ آمُت واریاہن جاین اتہِ پَش ؤسِتھ۔ یہِ چھِ دوستو سورُے سانٮ۪ن کرمن ہُنٛد نتیٖجہٕ۔ ییٚلہِ أسۍ واریاہ گُناہ چھِ کران، نماز چھِنہٕ پران، ییٚلہِ شراب چھِ گژھان عام، زِنا چھِ گژھان عام، ییٚلہِ أسۍ تِم کٲمہِ چھِ کران یِم اسلامس منٛز چھِ آمُت منع کرنہٕ، پتہٕ چھِ دوستو یِتھے پٲٹھۍ اَسہِ پٮ۪ٹھ عذاب یِوان۔ یہِ گوٚو نہٕ کِہیٖنۍ، ییٚمہِ حساب ییٚتہِ گُناہ چھِ گژھان، تَمہِ حساب اگر ہیٚرِ پل تہِ وسان، تہِ تہِ چھِ کم۔ مگر دوستو، ییٚتہِ چھِ کینٛہہ بُزرگ، کینٛہہ عٲلِم میانہِ سۭتۍ اَسہِ تہِ چھِ کڑان دۄہ دۄہ۔ باقی دوستو، وۄنۍ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا کہِ خۄدا صٲبا اَسہِ بچاو گُنہو نِش۔ بیٚیہِ کٔرۍزیو خۄدا صٲبَس کُن یہِ دُعا کہِ خۄدا صٲبا سٲنِس کشمیٖرَس بچاو یِمو عذابو نِش۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنے آسیو تھٲومٕژ، تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو پننِس بٲیِس اجازت۔ خدا حافظ۔